الشيطان الرجيم. بسم الله الرحمن الرحيم. وإذا طلقتم النساء فبلغن أجلهن فأمسكوهن بمعروف أو سرحوهن بمعروف ولا تمسكوهن ضرارا لتعتدوا ومن يفعل ذلك فقد ظلم نفسه. ولا تتخذوا آيات الله هزوا واذكروا نعمة الله عليكم وما أنزل عليكم من الكتاب والحكمة يعظكم به واتقوا الله واعلموا أن الله بكل شيء عليم. وإذا طلقتم النساء فبلغن أجلهن فلا تعضلوهن أن ينكحن أزواجهن إذا تراضوا بينهم بالمعروف. ذلك يوعظ به من كان منكم يؤمن بالله واليوم الآخر. ذلكم أزكى لكم وأطهر، والله يعلم وأنتم لا تعلمون. صدق الله العظيم. اور جب طلاق دے دو تم اپنی عورتوں کو، پھر پہنچ جائیں وہ اپنی مدت کو، تو ان کو نہ روکو نکاح کرنے سے اپنے شوہروں کے ساتھ، جب وہ آپس میں راضی ہو جائیں نیکی کے ساتھ۔ یہ وہ چیز ہے جس کی اللہ نصیحت کرتا ہے اس کو جو تم میں سے ایمان رکھتا ہو اللہ پر اور آخرت کے دن پر۔ یہ تمہارے لیے زیادہ پاکیزہ اور زیادہ پاک صاف طریقہ ہے، اور اللہ جانتا ہے اور تم نہیں جانتے ہو۔ یہ سورۃ البقرہ کی آیت نمبر 232، 232۔ اس میں اللہ تبارک و تعالیٰ ارشاد فرماتے ہیں، اور یہ جو حکم ہے یہاں پر، اس کے بارے میں شان نزول میں مفسرین کرام نے بیان فرمایا ہے کہ ایک صحابی تھے، ان کی بہن کو طلاق ہو گئی۔ طلاق ہونے کے بعد کچھ دن کے بعد دونوں میاں بیوی آپس میں راضی ہو گئے، ان کا ارادہ ہوا کہ ہم آپس میں نکاح کریں۔ تو ان کے بھائی نے ان کو منع کیا کہ نہیں، ایسا نہیں ہو سکتا ہے۔ اس بارے میں اور اس جیسے جو واقعات ہیں ان کے بارے میں یہ آیت کریمہ نازل ہوئی ہے کہ جب طلاق مغلظہ نہ ہو، یعنی ایسی طلاق ہو جس میں دوبارہ نکاح کرنے کی یا رجوع کرنے کی گنجائش ہو، تو وہاں پر رجوع کرنے سے اور دوبارہ نکاح کرنے سے خواہ مخواہ منع نہیں کرنا چاہیے۔ اذا تراضوا بینہم بالمعروف، جب وہ آپس میں راضی ہو جائیں۔ ییٚلہِ تِمن بیٚیہِ باسہِ کہِ أسۍ ہسا ہٮ۪کو زندگی گُزٲرِتھ، زندگی ہٮ۪کو أسۍ برابر کٔرِتھ، تیٚلہِ چھِنہٕ کانٛہہ تہِ وجہ کینٛہہ تہِ زِ تِمن دی نہٕ کانٛہہ پانہٕ ؤنۍ نکاح کرنہٕ کینٛہہ تہِ۔ پتہٕ چھُ اللہ تعالیٰ فرماوان کہِ یہِ چھُ سُہ کتھ ییٚمِچ اللہ تعالیٰ ایمان والٮ۪ن نصیحت کران چھُ۔ قرآن یُس چھُ، یہِ چھِ نصیحت، مگر نصیحت چھِ تس خٲطرٕ یُس ایمان آسہِ تھاوان، بھروسہٕ آسہِ تھاوان، یقین آسہِ تھاوان حضرت اللہ جل مجدہ۔ بیٚیہِ یس یہِ یقین آسہِ، یس تہٕ پژھ آسہِ زِ قیامت چھِ یِنہٕ واجیٚنۍ اور قیامتس منٛز چھِ انسانس پیٖنتِس پیٖنتِس تہِ رژھِ رژھِ حساب دیُن۔ ذالکم ازکیٰ لکم، یہِ یُس طریٖقہٕ چھُ، یہِ چھُ تُہنٛدِ خٲطرٕ زیادٕ پاکیٖز۔ جنت یُس چھُ، جنت چھِ اللہ تعالیٰ ہن پاک جاے بنٲومٕژ، تتہِ ہیٚکہِ نہٕ انسان ناپٲکی، گۄناہن ہٕنٛز ناپٲکی ہٮ۪تھ تور گٔژھِتھ کینٛہہ۔ بیٚیہِ جایہِ چھِ ارشاد، جنات عدن التی تجری من تحتها الانہار خالدین فیہا وذالک جزاء من تزکیٰ۔ یہِ ہسا چھُ تٔمۍ سُنٛدُے بدلہٕ یُس پاک تہٕ صاف آسہِ روٗدمُت گۄناہن ہٕنٛز گندگی نِش، خلاف شریعت کامیو نِش۔ اللہ تعالیٰ چھِ تِہنٛدِ خٲطرٕ جنت، اور اتھ منٛز چھِ پاکیزگی زیادٕ کس سٕنٛدِ خٲطرٕ یُس یہِ طریٖقہٕ، قرآنُک طریٖقہٕ، قرآنُک حُکم اپنایہِ۔ یہِ فرموو، واللہ یعلم وانتم لا تعلمون۔ اللہ تعالیٰ چھِ زانان، اللہ تعالیٰ چھِ پاے، تۄہہِ چھُنہٕ پاے کینٛہہ۔ وانتم لا تعلمون، تۄہہِ چھُنہٕ پاے کینٛہہ۔ تہٕ گویا کہِ یہِ یُس حُکم اللہ تبارک و تعالیٰ بیان چھُ فرماوان، اللہ تعالیٰ چھُ یہِ بیان فرماوان، اور اللہ تعالیٰ سُنٛد بیان کرنُک مقصد چھُ یہِ کہِ ایمان وول یُس چھُ، أمۍ سُنٛد أنٛدروٗن تہِ گژھِ پاک تہٕ صاف آسُن گۄناہ چہِ گندگیو نِش، بُرٕ عقیٖدو نِش اور بُرٕ کامیو نِش۔ أمۍ سُنٛد بیروٗن تہِ گژھِ پاک آسُن، أمۍ سُنٛد أنٛدروٗن تہِ گژھِ پاک آسُن۔ یہِ چھُ اللہ تعالیٰ سُنٛد، اللہ تعالیٰ یُس أمۍ سُنٛد دِل بنوومُت چھُ، اَتھ دِلَس منٛز گژھن نہٕ گۄنہَن ہٕنٛز گنٛدگی آسٕنۍ، باقٕے چیٖزَن ہٕنٛز گنٛدگی آسٕنۍ، یِم خلاف شریعت چیٖز چھِ۔ اللہ تبارک، فلا تعضلوهن، ذلك يوعظ به، اور نصیحت چھُ یہِ، وهدى وموعظة وذكرى للمؤمنين۔ بیٚیہِ جایہِ چھُ اللہ تعالیٰ ہن ارشاد فرموومُت کہِ یہِ قرآن چھِ ہدایت، بیٚیہِ چھِ نصیحت کٕہٕنٛدِ خٲطرٕ؟ یِمن ایمان آسہِ تہٕ پننہِ ایمان خٲطرٕ متفکر روزُن، دیٖنس سۭتۍ، قرآنس سۭتۍ، قرآن چہِ کتھِ سۭتۍ پنُن پان وابستہٕ تھاوُن، وِزِ وِزِ بوزُن۔ اَمی خٲطرٕ چھُ یہِ ویٖڈیو یِوان بناونہٕ، اَمی خٲطرٕ چھُ تۄہہِ حضراتن تام یہِ قرآنی پٲغام یِوان واتناونہٕ، یُتھ أسۍ قرآنِ پاک عملاوو، پننہِ زندگی منٛز اَنو۔ لہذا تُہُنٛد تہِ چھُ فرض بنان اَتھ منٛز سون تعاوُن دیُن، یہِ سون چینل سبسکرائب کرُن اور زیادٕ کھۄتہٕ زیادٕ اَتھ شیئر کرُن، باقین تام واتناوُن، تاکہِ أسۍ ہٮ۪کو تَمہِ حدیثٕکۍ مستحق گٔژھِتھ، یَتھ منٛز رسول پاک صلی اللہ علیہ وسلم فرموو کہِ اللہ تعالیٰ تھٲیِن خۄش تَس شخصس یُس میون حدیث بوزِ اور پانہٕ کرِ تَتھ پٮ۪ٹھ عمل، باقین تام واتنایہِ۔ لہذا گُزٲرِش چھِ یِوان کرنہٕ، سون یہِ چینل ٲسۍزیو ضروٗر سبسکرائب کران، زیادٕ کھۄتہٕ زیادٕ ٲسۍزیو شیئر کران، دُنیا ٲخرتٕچ کامیٲبی تہٕ ثواب ٲسۍزیو حٲصِل کران۔ اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔ سبحان ربك رب العزة عما يصفون.